بس اوتر گاڑِ منٛز پکان مےٚ چھُ یہِ لٔڑکہٕ سۭتۍ چھُس تران ایرانُک سُہ سلام فرمان دِ بہرحال لوگ وۄنۍ یِہوے بہٕ چھُس یِہوے بوزان اتھ چھُ ساز مگر سۭتۍ أکِس جایہِ وٲتۍ اتہِ چھُ بُزرگ پانٛژھ شےٚ أکِس جایہِ اِستادٕ ییٚمِس دوٚپمُت تھاو سا آواز کم دوٚپُن ہسا أسۍ کیاہ غلط چھا بوزان دوٚپمَس چھُے ژےٚ پتہ أسۍ چھِ غلط بوزان أسۍ چھِنہٕ غلط بوزان ہُمِس چھنہٕ پایی أمِس گژھِ بد زُنی مےٚ پٮ۪ٹھ دپہِ شاید چھُ رِکاڈے بوزان شاید چھُ رِکاڈ شاید چھُ گٮ۪وُن بوزان شاید چھُ حرام بوزان یہِ چھِ ژےٚ تہِ مےٚ پاے یہِ کیاہ چھُ گوٚو تِم کار پزن نہٕ انسانس کرٕنۍ ییٚمہِ سۭتۍ بد زُنی پھٔہلہِ بدگُمٲنی پھٔہلہِ گوٚو ترٛےٚ چیٖز مولایہِ کایناتھ تہِ فرماوان ترٛےٚ چیٖز ییٚمہِ سۭتۍ انسان سٕنٛدِس منٛز بدگُمان گژھان چھُ بد زوٚن گژھان چھُ اکہِ دۄہ چھُ حضرت موسیٰ علیہ صلاتُ وسلام کوہِ طورس کھسان منٛزباگ چھُ اکھ مومِنا اکھ بُزرگا اکھ بِہِتھ سادٕ موہنیوٗ سادٕ وٕچھو یہِ بدگُمٲنی کوٗتاہ انسان بہٕ مِمبرس کھوٚتُس ییٚتٮ۪ن مےٚ نی کتھٕ پانٛژھ دہ ؤنِتھ ژوٚلُس پانس کٲنٛسہِ ژاو دٮ۪ماغس منٛز روٗدُس کینٛہہ شک شُبہ گیٚنۍ روٗز اتہِ گیٚنۍ مِثال ییٚمِس دوستس روٗز گیٚنۍ یا ییٚمِس دوستس روٗز گیٚنۍ مےٚ کر سمکھِ پتہٕ یہِ تہٕ پتہٕ کڑٕ بہٕ أمۍ سٕنٛز گیٚنۍ نٮ۪بر مےٚ کر سمکھِ یہِ اگر أمِس یہِ گیٚنہِ عُمرِ یِتھٕے پٲٹھۍ روٗز بہٕ کوٗتاہ گۄناہ گار روزٕ اللہ اکبر یہِ چھُ خطرناک مسلہٕ اکھ تہٕ حضرت موسیٰ کھوٚت کوہِ طورس اتہِ وٕچھُن بُڑا اکھ منٛزباگ کوہِ طورس منٛزباگ یہِ وٕچھُن پانہٕ سۭتۍ ونان اوشو منٛز أمِس اوش وسان دپان خۄدایا اگر مےٚ ژٕ برونٛہہ کُن یہِ حق زنٛگن دِمہٕ ہے مۄٹھ خۄدایا اگر مےٚ ژٕ برونٛہہ کُن یہِ حق کھۄر چھلہٕ ہے خۄدایا اگر مےٚ ژٕ برونٛہہ کُن یِم حق تریشہِ دام دِمہٕ ہے خۄدایا اگر مےٚ ژٕ سمکھٕ حق بتہٕ میوٚنٛڈ کھیاو ہت کھانٛڈ رسوٗ ہے مِثال پلو ولہٕ ہے حضرت موسیٰ آس نزدیٖک کیٛاہ چھُ